السلام علیکم، از بناوو أسۍ مزٕدار تہٕ طاقتی چیٖز موموز۔ موموز بناونہٕ باپتھ چھِ یِوان مٲدٕ استعمال کرنہٕ، مگر أسۍ کرو نہٕ مٲدٕ یتھ منٛز استعمال کینٛہہ۔ أسۍ کرو ییٚتٮ۪ن یتھ منٛز پیور کٕنکہٕ اوٹ استعمال، ییٚمہِ سۭتۍ یِم مزٕدار تہِ بنہِ تہٕ طاقتی تہِ بنہِ۔ سۭتۍ ترٛاوہوس چیٖز، تِکیازِ ہابِل صٲبس چھِ یِم موموز پسنٛد کھسان، یِم بناوٕ بہٕ تٔمۍ سٕے باپتھ۔ پٔکِو کرو شروٗع۔ مےٚ نیوٗ یہِ شیٖشُک بانہٕ تہٕ یتھ منٛز ترٛوو مےٚ یہِ کٕنکہٕ اوٹ 1 کپ۔ یہِ چھُ پیور کٕنکہٕ اوٹ، تُہۍ چھِو وٕچھان یہِ چھُ زگ کٕنکہٕ اوٹ۔ اَسہِ چھِ واریاہ کم موموز بناوٕنۍ، تَوَے نیوٗ مےٚ اَکُے کپ۔ اگر تۄہہِ زیادٕ آسن نِنۍ، تُہۍ نِیِو زیادٕ کٕنکہٕ اوٹ۔ ییٚتٮ۪ن ترٛوو مےٚ یَتھ زیتوٗن تیٖل، یِم کٔرۍ مےٚ اَتھ منٛز لۄکٹی 2 چمچہٕ استعمال۔ زیتوٗن تیٖل چھُ آسان صحتہٕ باپتھ واریاہ مُفیٖد، تہٕ یہِ رلاوہون أسۍ ییٚتھۍ ٲٹِس سۭتی، سۭتی ترٛاوہوس سۄکھٕ بول آبہٕ قطرٕ۔ تہٕ اَمہِ پتہٕ لاگو أسۍ یہِ اَتھٕ سۭتۍ گۄڈٕنٮ۪تھ رلاوُن تہٕ سۭتۍ سۭتۍ دِمہوس اَتھٕ سۭتی مانٛڈ۔ یِتھ کٔنۍ أسۍ ژۄچن باپتھ چھِ اوٹ تیار کران، تِتھے کٔنۍ مانٛڈہون أسۍ یہِ تہِ اَتھٕ سۭتی تہٕ بناوو أسۍ یَتھ یہِ ٲٹۍ تھپھ۔ تہٕ اَمہِ پتہٕ چھُ اَسہِ یہِ بیٚیہِ اَتھ مانٛڈ دِنۍ اَتھٕ سۭتۍ تہٕ تھاوہون أسۍ یہِ 5-10 مِنٹ یِتھے کٔنۍ۔ موموز بناونہٕ باپتھ کرو أسۍ فی الحال سبزی تیار۔ مےٚ چھُ تھوٚومُت یَتھ بانَس منٛز ٹماٹر اوٚڑ، گنٛڈٕ اوٚڑ تہٕ بیٚیہِ کینٛہہ مٹر پھٔلۍ نِکرٲوِتھ۔ یِمَن کوٚر مےٚ نیُک نیُک۔ تھٲیِم یَتھ بانَس منٛز جمع کٔرِتھ۔ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ یہِ تٲو۔ تایہِ منٛز ترٛٲو مےٚ تِلہٕ قطرٕ اوٚڑ، واریاہ کم۔ اَتھ منٛز ترٛٲو مےٚ یہِ سبزی تہٕ یہِ تَلہون أسۍ ییٚتھۍ تِلَس منٛزٕے۔ یہِ تَلہون أسۍ تیوٗت کال، یوٗت کال نہٕ یہِ تھوڑا سا ہلکہٕ لایٹ برٛاوُن ہِش گژھِ۔ تہٕ یُتھُے یہِ باسہِ اَسہِ کہِ یہِ گٔے تیار، اَتھ ترٛاوو أسۍ نوٗنہٕ پیوٗنٛت اوٚڑ، بیٚیہِ ترٛاوہوس بٲدیان پیوٗنٛت اوٚڑ۔ بس یُتُے مسالہٕ ترٛاوو أسۍ اَتھ، تِکیٛازِ یہِ چھُ بَچَن کھیوٚن۔ اگر تۄہہِ یہِ زیادٕ مسالہٕ آسیو پسنٛد، تُہۍ ہیٚکِو یہِ مسالہٕ دار تہِ بنٲیِتھ۔ تہٕ یَپٲرۍ چھُ اوٹ تہِ اَسہِ تیار، یَتھ دِمو أسۍ تھوڑا سا ہلکہٕ اَتھٕ سۭتی بیٚیہِ مانٛڈ تہٕ لاگو أسۍ وۄنۍ یَتھ لۄکٹی لۄکٹی پیڑٕ بناوٕنۍ۔ مےٚ تُل لۄکٹُے پیٖس اکھ تہٕ یَتھ دِمہٕ بہٕ زیچھر اَتھٕ سۭتی، یِتھ کٔنۍ أسۍ ژوٚٹ چھِ بناوان۔ تہٕ اَمہِ پتہٕ اوٚن مےٚ چکلا بیلَن تہٕ لاگہٕ بہٕ یَتھ وۄنۍ زیچھر دیُن تہٕ بناوہوس لۄکٕٹ گول ژوٚٹ۔ أسۍ ہٮ۪کو اَتھٕ سۭتی یہِ ژوٚٹ بنٲیِتھ تہٕ بہٕ ہاوو تۄہہِ بیٛاکھ طریٖقہٕ، ییٚمہِ سۭتۍ یہِ پٔرفیکٹ گول بنہِ موموزن خٲطرٕ۔ یَتھ دِمو أسۍ بیٚیہِ زیچھر تہٕ بناوہوس زٲجی زٲجی لۄکٹی لۄکٹی ژوٚٹ۔ یوٗتاہ یہِ زٲجی بنہِ، تیوٗتاہ بنہِ اَسہِ موموز اَصٕل۔ تہٕ یَپٲرۍ چھِ مےٚ بیٛاکھ اَکھ ٹیکنیٖک، یہِ چھُ مےٚ یہِ لۄکٕٹ کَوٕلۍ تہٕ یہِ ترٛٲو مےٚ یَتھ پٮ۪ٹھٕ تہٕ اَتھ بَنیو پٔرفیکٹ گول۔ وٕچھِو حظ، اگر نہٕ تۄہہِ گول آسہِ بَناوُن، تُہۍ کٔرِو یِہوٚے ٹیکنیٖک اِستعمال۔ یَتھ بَنے مےٚ سَتھ ژۄچہِ، مطلب اَسہِ بَنَن سَتھ موموز یَتھ۔ یَپٲرۍ گٔے مےٚ سبزی تہِ ٹھنٛڈٕ تہٕ مےٚ چھِ یہِ موزریلا چیٖز، یہِ چھِ بازرٕ میلان، یہِ ہیٚکِو تُہۍ کُنہِ تہِ جایہِ أنِتھ۔ یہِ موزریلا ژامَن ترٛٲو مےٚ یَتھ منٛز اوٚڑ کَپ، تُہۍ ہیٚکِو کَم زیادٕ پنٛنہِ حِسابہٕ ترٛٲیِتھ، یوٗتاہ تۄہہِ موٗجوٗد آسِوٕ۔ یہِ موزریلا ژامَن رَلاوَن بہٕ یَتھ سبزی سۭتۍ اَصٕل پٲٹھۍ۔ تہٕ یَپٲرۍ چھُ مےٚ یہِ موموز میکر۔ یہِ چھُ مےٚ آن لاین اَنومُت کٔژَن تامَتھ رۄپیَنٕے۔ تہٕ یَتھ منٛز چھِ بَنان موموز واریاہ اَصٕل۔ مےٚ تُج یہِ ژوٚٹ اَکھ، یہِ ترٛٲو مےٚ اَتھ منٛزٕ باگ۔ ژوٚٹ چھِ ترٛاوٕنۍ مِشیٖنہِ منٛزٕ باگٕے۔ تہٕ اَمہِ پَتہٕ تُل مےٚ چَمچہٕ سۭتۍ یہِ سبزی تہٕ بیٚیہِ یہِ ژامَن تہٕ یہِ ترٛٲو مےٚ اَتھ اوٗرۍ۔ لۄکٹہِ چمچہٕ سۭتۍ ترٛوو مےٚ اَتھ 1.5 چمچہٕ تہٕ کَرہون أسۍ یہِ بنٛد۔ واریاہ سہل، ییٚلہِ یہِ بنٛد کَرو أسۍ، ییٚلہِ أسۍ کھولو تہٕ موموز آسہِ سون تیار۔ وٕچھِو حظ کیُتھ شیپ تہِ آے اَتھ۔ تہٕ أسۍ تھاوو یِم اَکہِ اَکہِ جمع کٔرِتھ یَتھ بانَس منٛز۔ تہٕ اَمہِ پَتہٕ أنۍ مےٚ یہِ چھٲنۍ۔ یہِ چھِ سۄ چھٲنۍ یۄس رایِس کُکرَس چھِ آسان پٮ۪ٹھٕ۔ اَتھ چھِ آسان تَلہٕ زَدٕ ہی۔ تہٕ یَتھ موٚتھ مےٚ تَلہٕ تھوڑا تِلہٕ قطرٕ گۄڈٕنٮ۪تھ تہٕ یہِ موموز تھاووکھ أسۍ أتھۍ منٛزٕے یِتھ کٔنۍ لٲگِتھ۔ یِم بَنے اَسہِ سَتھ موموز، وٕچھِو حظ۔ واریاہ خوٗبصوٗرت موموز بَنے اَسہِ، وۄنۍ کَرہوکھ أسۍ یِم تیار۔ اَمہِ باپَتھ چھُ مےٚ یہِ بَنٹَن نیوٗمُت، اَتھ نیوٗ مےٚ گۄڈٕنٮ۪تھ آبہٕ لیٖٹر اوٚڑ، اَتھ منٛز تھوٚو مےٚ سٹینڈ تہٕ سٹینڈَس پٮ۪ٹھ تھاوو أسۍ یہِ چھٲنۍ، یَتھ منٛز اَسہِ یِم موموز تھٲے لٲگِتھ۔ اَمہِ پَتہٕ تھاوو أسۍ یَتھ بَنٹَنَس پٮ۪ٹھٕ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ 10-15 مِنٹَن تیار۔ 10-15 مِنٹ گٔژھِتھ تُل مےٚ ڈَکھنہٕ تھوٚد تہٕ موموز چھِ وۄنۍ سٲنۍ تیار۔ وٕچھِو حظ، یِم چھِ اَصٕل پٲٹھۍ سٹیٖم گٔمٕتۍ۔ یِمن چھِ وَنان أسۍ سٹیٖم موموز۔ اگرے تۄہہِ فرٛایڈ موموز آسنو پسنٛد، تُہۍ ہیٚکِو یِم گۄڈٕنٮ۪تھ سٹیٖم دِتھ، اَمہِ پتہٕ یِم تِلس منٛز تٔلِتھ۔ مگر بہٕ کھٮ۪مکھ یِم یِتھے کٔنۍ، تِکیازِ یِم چھِ یِتھے کٔنۍ طاقتی تہِ گژھان تہٕ مزٕدار تہِ گژھان۔ مےٚ نیوٗ یہِ زیوٗٹھ ہیوٗ پلیٹ تہٕ أتھۍ پٮ۪ٹھ تھاوکھ بہٕ یِم لٲگِتھ۔ اگر اَسہِ پوٚژھ آسہِ یا گرِکۍ بٲژ آسن، تِمن دِمو أسۍ یہِ موموز بنٲیِتھ تہٕ تِمن لگہِ واریاہ مزٕ۔ وٕچھِو حظ کِتھۍ خوٗبصوٗرت تہٕ بیٚیہِ چھِ یِم مزٕدار تہِ گژھان۔ تُہۍ کٔرۍزیو یِم ضروٗر ٹراے تہٕ وَنان ٲسۍزیو کمنٹ سیکشنس منٛز کَتہِ پٮ۪ٹھ چھِو تُہۍ وٕچھان تہٕ کِژھ چھِ تۄہہِ باسان یِم سانہِ ریسِپیٖز۔ ییٚتٮ۪ن چھُ مےٚ بنوومُت یہِ ساس تہِ۔ یہِ چھُ بنوومُت مےٚ گرِ یہِ ساس۔ ٹماٹرن پیوٗرے بنٲیِتھ، پتہٕ سۄ تٔلِتھ، پتہٕ تتھ سۭتۍ زامہٕ دۄد ترٛاوُن، پتہٕ مِکسی جارس منٛز مِکسر گرٛاینڈر استعمال کٔرِتھ یتھ پیوٗرے بناوٕنۍ۔ تہٕ اَتھٕ ژیٚٹنہِ سۭتۍ ییٚلہِ یِم موموز چھِ أسۍ کھٮ۪وان، واریاہ مَزٕ چھُ لَگان۔ تُہۍ چھِو وٕچھان أنٛدرٕ کِتھۍ چھِ یِم آمٕتۍ۔ تو اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن ویٖڈیوَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔